نِگہت۔ نِگہت۔ تُہۍ وٲتِو جاوید صٲبَس خانٛدارِنۍ؟ اہن حظ۔ گۄڈٕنِکۍ پٮ۪ٹھ ؤنۍ تو اَسہِ، مطلب، ییٚمہِ ساتہٕ تۄہہِ اَتہِ کٔڑہاو تہٕ وجہ کیٛاہ گوٚو کرنُک؟ أہٕنٛدۍ مٲلۍ، جاوید صٲبٕنۍ مٲلۍ، أمۍ کیٛازِ کوٚڑ جاوید صٲب پَنُن نیٚچوٗ؟ زیُٹھ نیٚچوٗ اوس أمِس۔ بہٕ حظ وَنو تۄہہِ سٲلِم۔ اَسہِ ؤنۍ تو گۄڈٕنِکۍ پٮ۪ٹھ ییٚتہِ کیٛاہ مسلہٕ سَپدیو۔ بہٕ حظ وَنو تۄہہِ سٲلِم۔ 5 فروری پٮ۪ٹھ حظ چھےٚ یہِ کَتھ گژھان۔ 5 فروری پٮ۪ٹھ۔ 5 فروری پٮ۪ٹھ چھِ کَتھ گژھان۔ یِمو چھُ مےٚ جاداد نِمُت گۄڈَے حظ۔ کیٛاہ نِمُت جاداد گۄڈَے؟ پَتہٕ حظ ووٚنُکھ یِمَن میٛٲنۍ خانٛدارَن، أمِس دِتو جاداد۔ کیٛاہ؟ جاداد کیٛازِ نیوٗکھ؟ یِمو حظ ووٚن، دوٚپُکھ، أسۍ ترٛاوو کار یَکجاہ۔ کیٛاہ ووٚنُکھ؟ کار یَکجاہ، نہ پٔتۍ کار کُنہِ، نہ کینٛہہ کُنہِ۔ أمۍ ووٚنُکھ، وۄنۍ نہٕ کارٕے چھُ کُنہِ، أمِس دِتو پَنُن جاداد واپَس۔ تِمو حظ ووٚن، دوٚپُکھ، تِمو پَتہٕ تَتے پٮ۪ٹھ حظ دھوکہٕ ہم۔ کیٛاہ تَتہِ پٮ۪ٹھ دھوکہٕ؟ پَتہٕ ووٚنُکھ میٛٲنۍ خانٛدارَن جاداد، یِمو ووٚن، دوٚپُکھ، أمِس کُس چھُ گواہ تَمہِ ساتہٕ حظ، أمِس کُس چھُ گواہ؟ تِم حظ کھٔتۍ مےٚ ترٛےٚ ہیوٚر، جاداد حظ نِوَم چھیٖنِتھ یِتھَے کٔنۍ۔ پَتہٕ اوٚتام حظ ٲسۍ اَصٕل، پَتہٕ تَتہِ پٮ۪ٹھ کوٚر ہم یہِ دھوکہٕ ہم حظ۔ پَتہٕ چھُ گژھان وارٕ تَتہِ کٔڑِکھ أسۍ، گوٚو تَتہِ یِمَے بکواس، کٔڑِکھ تَتہِ أسۍ أمۍ۔ پَتہٕ گٔے أسۍ مولوی سُنٛد گَرٕ۔ 3 رٮ۪تَن، 3 رٮ۪تَن چھُ یہِ لٮ۪کہٕ سوزان، ہُہ سوزان۔ رِشتہٕ دار تہِ مگر۔ اہن حظ، سُہ حظ چھُ تٔمِس ماستُر بوے۔ میٛٲنِس ہیہَر بَبَس حظ گٔے أسۍ تُہُنٛد، تٔمۍ دیُت اَسہِ پَناہ تَتٮ۪ن۔ دوٚپُن، بٔسِو تُہۍ، یَتھ کیٛاہ گژھِ جایہِ۔ پَتہٕ حظ ٲسۍ 3 رٮ۪تَن، پَتہٕ حظ گٔے تِمَن یِم زارٕ پار، اوقاف باڈی تمام۔ دوٚپُن، میون گَرٕ نہٕ کینٛہہ، بہٕ کھالَن زَنان باے پاسَس پٮ۪ٹھ، قتل کھالو تۄہہِ۔ تہٕ پَتہٕ حظ ووٚن مےٚ، مےٚ ووٚن خانٛدارَس، دوٚپمَس، أسۍ بَسو ییٚتی، تِمنٕے گوٚو سٲلِم۔ أسۍ حظ ٲسۍ پَتہٕ أتھۍ بَسان، پَتہٕ حظ آے أمِس کورِ لٮ۪کَن، پَتہٕ حظ نِیَس بہٕ مالنہِ کیو۔ کیٛاہ مالنہِ کیو؟ تہٕ یہِ اوس ہُپٲرۍ یَپٲرۍ بیٚچھان اوس۔ مےٚ چھَنہٕ پَتہٕے پَتہٕ یہِ کَپٲرۍ اوس آسان، مگر فون اوسُم آسان کَران۔ ییٚلہِ نہٕ تَتہِ تہِ دیُتہو تۄہہِ روزنہٕ کِہیٖنۍ۔ اہن حظ۔ پَتہٕ بہٕ گٔیَس، نِیَس مالنہِ کیو۔ أمۍ ووٚن، دوٚپُن، بہٕ شوٗبہٕ نہٕ ہاورِ کینٛہہ۔ تہٕ یہِ اوس اورٕ یورٕ آسان کامہِ وامہِ، تہٕ پَتہٕ اوس بیٚہوان تٔتھۍ یِمَن جایَن، کامہِ اوس آسان تٔتھۍ اوس بیٚہوان۔ پرٛیسَر ویسَر، یہِ حظ اوس چھانہٕ کٲم کَران، فٔرنیٖچَر کٲم حظ۔ پَتہٕ اوس یِوان کُنہِ دۄہ مےٚ نِش، بیٚیہِ أمِس نِچ نِش حظ۔ بَس اوس یہِ یِوان تہٕ پَتہٕ اوس نیران بَٹوارِ دۄہ صُبحٲے سُلے نِکۍ نِکۍ گاشے کامہِ۔ پَتہٕ حظ اوس گژھان دۄہَس منٛز فون کَران۔ پَتہٕ حظ ووٚن أمۍ، دوٚپُن، وۄنۍ گوٚو یوٗتاہ کال گوٚو آز، 3 رٮ۪تھ گٔے مےٚ مالنہِ۔ دوٚپُن، أسۍ کھَسو گَرٕ، أسۍ کَرو، أمۍ کوٚر ڈیرٕ وٲلِس سۭتۍ کَتھ۔ دوٚپُن ڈیرٕ وٲلِس، دوٚپنَس، یِمو ترٛوو مےٚ ییٚتہِ۔ دوٚپُکھ، ترٛیٚیہِ لَٹہِ، 500 لَٹہِ ٲسۍ یِم دۄہَس فون کَران، اَسہِ چھُ کورِ خانٛدَر، اَسہِ ترٛٲیِو کَمرٕ یَلہٕ، یہِ کٔرِو خٲلۍ۔ تَتھ ووٚنُکھ میٛٲنۍ مٲلۍ اَکہِ دۄہ، دوٚپنَکھ، نیٖرِو لَگٲیِو دارِ کِنۍ چیٖز، اَسہِ کیٛاہ کَرُن تِمَن؟ جاوید احمدُن مول اوس وَنان، مےٚ چھُ کورِ خانٛدَر۔ اہن حظ، شیٚیہِ چھُس سوزان اعجاز احمد ڈار حظ ہُریُک۔ تٔمۍ سٕنٛز حظ چھِ سٲلِم پَتہ۔ یُس جاوید صٲبَس اَتہِ پَنُن کَمرٕ اوس، سُہ ترٛٲیِو مےٚ یَلہٕ۔ اہن حظ، یہِ نیٖرِن مکان منٛز، یہِ چھُنہٕ مےٚ نیٚچوٗ کِہیٖنۍ، یہِ چھُ مےٚ زُنہُک، مےٚ چھُیی نہٕ یہِ نیٚچوٗ، یہِ کیٛازِ چھُ ییٚتہِ بَسان؟ پَتہٕ حظ ووٚنُس یِمو، دوٚپہَس، توتہِ ٲسۍ ماجہِ نِش کھَسان، دوٚپُن، نہ تور تہِ نہٕ کِہیٖنۍ نہٕ، یور کیٛاہ کَرنہِ کھَسہِ، یُس یور کھَسہِ کَتٮ۪ن کورِ لٮ۪کھ تِمَن، یُس یورُک زیُٹھ کھَسہِ یِمَن۔ ناظرین، آپ نے اس ویڈیو کو دیکھا ہے، آپ کی کیا رائے ہے اس ویڈیو کے بارے میں؟ کمنٹ سیکشن میں مجھے ضرور جواب دیجیے گا۔ مہربانی کر کے اس ویڈیو کو زیادہ سے زیادہ شیئر کرنا۔ یہ ویڈیو جو ہے یہ ہر ایک تک ضرور جانا چاہیے۔ ہو سکتا ہے آپ کا ایک شیئر کرنے سے اس بہن کے ساتھ انصاف ہو جائے۔ چلیے ناظرین، میرا یہ آج کا ویڈیو اتنا ہی۔ ملتے ہیں کسی اگلے ویڈیو میں، تب تک کے لیے مجھے دیجیے اجازت۔ اللہ حافظ۔